TRN food vlog وٕچھن والٮ۪ن چھِ نمسکار۔ آز ہاوو أسۍ تۄہہِ اکھ سپیشل ڈِش۔ کانٛہہ ہیٚکیٛاہ گیس کٔرِتھ کہِ یہِ چھِ کیٛاہ وٕنکیٚنَس؟ یِم چھِ ڈیٚمبنہِ، یُس أسۍ بَڑٕ شوقہٕ سان چھِ کھٮ۪وان۔ نہ، اَڑٮ۪ن چھِنہٕ پَسنٛد یہِ کینٛہہ، کیٛازِکہِ اَتھ چھُ مُشُک تیُتھ آسان کہِ اَڑٮ۪ن چھِنہٕ اَمیُک مُشکُے کھَران، تِم چھِنہٕ پَتہٕ کھٮ۪وانٕے۔ مگر ییٚلہِ یِم صاف صفٲیی سان یِن بَناونہٕ، پَتہٕ چھِ اَتھ واریاہ اَصٕل مَزٕ لَگان۔ تُہۍ وٕچھِو، آز چھِ میٛٲنۍ ہسبنٛڈ یِم بَناوان۔ یِم کوٗتاہ دھیان سان چھِ یِم چھَلان۔ اَکہِ اَکہِ ڈیٚمنہِ پیٖس چھِ یِم اَصٕل پٲٹھۍ چھَلان۔ یوٗتاہ یِم صاف صفٲیی سان چھَلنہٕ یِن، تیوٗتاہ چھُنہٕ یِمَن پَتہٕ سُہ مُشُک روزان کِہیٖنۍ تہِ۔ زٕ ترٛےٚ چھۄکھ کٔڑِکھ یِمو یَتھ منٛز۔ وۄنۍ چھِ یِم اَکہِ اَکہِ بیٚیہِ چھَلان۔ یِمَن چھِ صاف آسان، چھِ یِم واریاہ کَرٕنۍ۔ گۄڈٕ چھَلوکھ یِم یِتھ کٔنٮ۪تھ، پَتہٕ اَنو أسۍ یِمَن وٕشِنۍ پٲنِس منٛز گرٛٮ۪کھ، تَمہِ سۭتۍ نیرِ اَتھ وارٕ یہِ مُشُک۔ ییٖتِس کالَس یِم چھَلَن، تیٖتِس کالَس ترٛاوو أسۍ پرٛیشرَس منٛز تیٖل۔ تیٖل چھُ اَسہِ اوٚنمُت، وۄنۍ ترٛاوو أسۍ یَتھ منٛز ڈیٚمبنہِ تہٕ تَلوکھ یِم۔ سۭتی ترٛاووکھ تھوڑا سا نوٗن رَژھِ۔ آز چھِ میٛٲنۍ ہسبنٛڈ بَناوان، تَمہِ کِنۍ یی اَتھ ڈیٚمنہِ آز زیادَے پَہَن مَزٕ، کیٛازِکہِ ییٚلہِ پَنُن پارٹنَر ہیٚلٕپ چھِ کَران کِچنَس منٛز، تیٚلہِ چھِ تَتھ مَزٕ دۄگنہٕ گژھان۔ ییٖتِس کالَس اَتھ تٔلیُن لَگہِ، نوٗن تہِ ترٛوو یِمو، اَمہِ پَتہٕ کٔرِن کھَلَن تھوڑا سا۔ کھَلَن کٔرِتھ تھاوو أسۍ یَتھ پٮ۪ٹھ وۄنۍ ڈَکَن، یُتھ اَتھ تٔلیُن لَگہِ۔ بیٚیہِ یُس یہِ پوٗنۍ اَتھ نیران چھِ، تَمہِ سۭتۍ چھِ یہِ اَتھ اَصٕل تٔلیُن لَگان۔ پرٛارو أسۍ یہِ یَتھ تَلنَس۔ تیٖتِس کالَس کَرو أسۍ گَنٛڈٕ تیار۔ تُہۍ وٕچھِو، ڈیٚمنٮ۪ن چھُ تٔلیُن لوٚگمُت، یِم چھِ ترٛوٚش ترٛوٚش گٔمژٕ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ منٛز وۄنۍ گَنٛڈٕ۔ یہِ چھِ اَسہِ گَنٛڈٕ مُجہِ کرٛنٛڈِس پٮ۪ٹھ گٔشمٕتۍ۔ سۭتی ترٛاووس لہسُن یُس اَسہِ دوٚگ، کیٛازِکہِ اَمہِ سۭتۍ یی اَتھ خوشبوٗ اَصٕل۔ ییٖتِس کالَس گَنٛڈٕ تہِ تھوڑا سا برٛاوُن گژھن، تیٖتِس کالَس چھُ یہِ تَلُن۔ سۭتی سۭتی دِموس کھَلَن تہِ۔ ٹماٹر۔ وۄنۍ ترٛٲے اَسہِ اَتھ ٹماٹر تہٕ گٔشِتھ سۭتۍ۔ دِمو یِمَن ژۄنوٕنی چیٖزَن أسۍ تٔلیُن، ڈیٚمنٮ۪ن، گَنٛڈٕ، لہسُن تہٕ ٹماٹر۔ یِمَن دِمو أسۍ تھوڑا ٹایمَس تٔلیُن اَصٕل پٲٹھۍ۔ ییٖتِس کالَس ڈیٚمنٮ۪ن تٔلیُن لَگہِ، تیٖتِس کالَس دَگو أسۍ یورٕ لہسُن، بیٚیہِ أدرَک تہٕ بیٚیہِ تھاووس تھوڑا سا نوٗن رَژھِ ہنا۔ ییٚمہِ سۭتۍ چھِ یِوان اَصٕل پٲٹھۍ یہِ دَگنہٕ۔ بیٚیہِ چھِ مےٚ تھٲیمٕتۍ گَنٛڈٕ تہِ تیار۔ تٔلیُن لوٚگ یِمَن، وۄنۍ ترٛاوو مرژٕوانٛگَن أسۍ۔ مرژٕوانٛگَن چھِ پننہِ ٹیسٹ حِساب یِوان ترٛاونہٕ۔ مرژٕوانٛگَن ترٛٲوِتھ دِموس کھَلَن۔ یِتھ کٔنۍ مےٚ برٛونٛہہ تہِ ووٚن، ہر أکِس چیٖزَس چھِ الگ الگ طریٖقہٕ آسان بَناونَس۔ أسۍ چھِ ڈیٚمنہِ یِتھَے کٔنۍ بَناوان۔ ییٚلہِ یَتھ تٔلیُن اَصٕل چھِ لَگان، تَمہِ پَتہٕ چھِ اَتھ مَزٕ لَگان اَصٕل۔ ہر أکِس چیٖزَس یَتھ تہِ تٔلیُن اَصٕل لَگہِ، تَتھ چھُ مَزٕ آسان۔ اَمہِ پَتہٕ ترٛاوو أسۍ تھوڑا گرم مصالہٕ یَتھ۔ تھوڑا۔ یَتھ گژھِ مرژٕوانٛگَن ترٛاونہٕ وِزِ تہِ اَصٕل پٲٹھۍ کھَلَن کَرٕنۍ، بیٚیہِ تھوڑس ٹایمَس رُکُن، یُتھ اَتھ یہِ رنٛگ ہیوٗ نیرِ۔ وۄنۍ ترٛاوو گرم مصالہٕ، تَمہِ پَتہٕ ترٛاووس تھوڑا سا لیٚدٕر رَژھِ ہنا تہٕ۔ بٲدیان رژھِ ہنا۔ ترٛاوَس پانۍ رژھِ ہنا تھوڑا سا۔ یُتھُے اَتھ یہِ رَلہِ اَصٕل پٲٹھۍ، وۄنۍ ترٛاووس نوٗن۔ اَتھ اوس اَسہِ تٔلنِس پٮ۪ٹھ تہِ نوٗن ترٛوومُت، تَمہِ سۭتۍ چھِ اَندَر تام اَتھ اَژان۔ وۄنۍ ترٛاووس رَس، بیٚیہِ ترٛاووس أسۍ نوٗن۔ دِموس پھَلَن اَکھ بیٚیہِ تہٕ دِموس وۄنۍ سیٖٹی۔ سیٖٹی پٮ۪ن اَتھ واریاہ کَرنہِ، کیٛازِکہِ یہِ چھُ ترٛوٚش آسان گوٚمُت تَلنہٕ سۭتۍ۔ مصالہٕ ترٛوو اَسہِ سورُے یَتھ۔ وۄنۍ دِموس أسۍ، یِتھُے مےٚ ووٚن، گرٛٮ۪کھ ہیٚژٕنۍ یِنۍ اَتھ، وۄنۍ دِموس أسۍ سیٖٹی پانٛژھ شےٚ، أتھۍ سۭتی گژھِ یہِ تیار۔ وۄنۍ پرٛژھو بہٕ پتی دیوَس کہِ یِمَن کیُتھ مَزٕ آو یَتھ۔ ؤنِو تُہۍ کیُتھ مَزٕ لوٚگوُ أزکہِ ڈیٚمبنٮ۪ن؟ بہت اچھا، بہت اچھا۔ بڑھیا۔ کٲشِر پٲٹھۍ ؤنِو۔ واریاہ اَصٕل۔ یِم چھِ وَنان کہِ واریاہ اَصٕل۔ مےٚ چھِ اُمید کہِ سٲنۍ وٕچھَن وٲلۍ کَرَن یہِ أزِچ ڈیٚمبنٮ۪ن ہُنٛد یہِ، تِم تہِ کَرَن أزِچ ڈیٚمبنہِ پَسنٛد۔ کمنٹ سیکشنَس منٛز لیکھزیو ضروٗر کہِ تۄہہِ کِژھ لٔجِو أزِکہِ ڈیٚمبنہِ بَناونٕچ سٲنۍ کوٗشِش۔ دِیِو اِجازت، بیٚیہِ مِلو تۄہہِ سۭتۍ۔ نمسکار۔